نمسکار۔ لل دٮ۪د۔ لل دٮ۪دِ جیٖونی پٮ۪ٹھ، تٔمۍ سٕنٛزِ زندگٲنی پٮ۪ٹھ مےٚ ہِوِس تُچھ اِنسانَس کَتھ کَرٕنۍ چھِ سری بھگوانَس سونٛگ ہاونَس برابر۔ ییٖژ بٔڑ سینٹ، ییٖژ بٔڑ سنتی لل دٮ۪د، ییٚمۍ زَن کٔشیٖرِ منٛز لوٗکھ اندھکار منٛز گاشَس منٛز واتنٲوۍ، تٔمِس مُتعلق بہٕ اکھ نادان اِنسان کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ خیر، تھوڑا بہت یہِ مےٚ یَتھ لۄکٹِس دٮ۪ماغَس منٛز چھُ، سُہ وَنہٕ بہٕ۔ دَپان، لل دٮ۪د ٲس أکِس برہمن فیملی منٛز، برہمن گَرَس منٛز، یَتھ زَن جاے اوس ناو پوٗرن دِشتھانت، پوٗرن دِشتھانت، یَتھ زَن آز چھِ وَنان پاندریٹھن، أزیُک ناو چھُ تَتھ پاندریٹھن۔ تَتہِ اوس یہِ زامٕژ۔ یِمن اوس اَتہِ اکھ برہمن یِوان، یِتھ کٔنۍ ہر أکِس بٹِس گرس منٛز کُل برہمن چھُ آسان، کۄل برہمن، یِتھے کٔنۍ چھُ یِمن کۄل برہمن اکھ، تٔمِس اوس ناو سدٕ مول۔ یہِ اوس یِمن گرٕ یِوان، یہِ اوس أمِس بٔچی لل دٮ۪د ییٚلہِ ٲس بچپن روٗپس منٛز گُروٗ، تہٕ أمۍ سٕے نِش ہیٚچھمُت اوس أمۍ سٲری گرٛنتھ، گیٖتا، اُپنِشد، تِہُنٛد ادھین کوٚرمُت۔ تَمیُک اثر اوس أمۍ سٕنٛزِ جیٖونی پٮ۪ٹھ سٮ۪ٹھٕے پیوٚمُت۔ تیٚلہِ ٲسۍ کران لۄکچارسٕے خانٛدر، بال وِواہ یَتھ وَنان چھِ۔ أمِس تہِ کوٚرُکھ بال وِواہ أکِس برہمن فیملی منٛز۔ ییٚتہِ زَن دَپان، أمِس اوس نہٕ سۄکھ میلان۔ تہٕ اَکھ دۄہ آو، أمۍ ترٛوو گرٕ بار تہٕ یہِ درٛایہِ شِوَس ژھارنہِ تہٕ گارنہِ، یعنی کہِ پرماتما سٕنٛدِ تلٲشی منٛز۔ قۄدرٔتی کتھا چھِ، یُس زَن یِتھ کٔنۍ وَتہِ وَتہِ نَژنہِ بیٚہہِ، مَنَس منٛز اَکوے بھاو آسٮ۪س کہِ بہٕ وٕچھَن شِو کَتہِ چھُ، بہٕ کَرٕ بھگوان سُنٛد درشُن، بہٕ پَکہٕ تٔمۍ سٕنٛدِ وَتہِ پٮ۪ٹھ۔ تہٕ تٔمِس ٲسۍ لوٗکھ تٔمِس مطلب بد زبان استعمال کران، بد شبد استعمال کران، أڑۍ ٲسِس پاگل وَنان، أڑۍ ٲسِس مٔژ وَنان، مگر یہِ ٲس پَکان۔ أمِس پیوٚو نہٕ تَمیُک اثر کینٛہہ۔ أڑۍ ٲسِس کَنہِ چلاوان، أمِس پیوٚو نہٕ تَمیُک اثر کینٛہہ۔ یہِ گٔے پَنُن کٲم کران، پنٛنِس بھگوانَس ژھاران تہٕ گاران۔ اَکھ سمے ووت، أمِس سمکھیو پَنُن گُروٗ۔ دوٚپنَس، "ژٕ کوٚت چھُکھ نَژان؟" دوٚپنَس، "بہٕ چھَس شِو ژھاران تہٕ گاران۔" دوٚپنَس، "ییٚتہِ کَتھ چھَکھ ژھاران؟ سُہ چھُ گَری، گَرَس منٛز وٕچھُن، گَرَس منٛز ژھانٛڈُن، سُہ چھُ پنٛنِسٕے گَرَس منٛز۔" ییٚلہِ یِم کَتھ بوٗز، یہِ توٚر أمِس لَلہِ فِکرِ تہٕ یکدم ہیوٚت أمۍ سَمجھُن تہٕ أمۍ کوٚر شِو سُنٛد درشُن پنٛنِسٕے مَنَس منٛز۔ سُہ چھُ أمۍ أکِس واکَس منٛز ییٚمہِ طریٖقہٕ کوٚرمُت، ووٚنمُت۔ گۄرن ووٚننم کُنُے اَژُن، گۄرن ووٚننم کُنُے وَژُن، نیٚبرٕ دوٚپنم اَندر اَژُن، نیٚبرٕ دوٚپنم اَندر اَژُن، سُے مےٚ لَلہِ گوٚو واکھ تہٕ وَژُن، تَوَے ہیوٚتمَے ننٛگَے نَژُن۔ ییٚمہِ وقتہٕ أمِس گۄر سَمکھیو، گۄرن دوٚپُس، "ژٕ کوٚت چھُکھ نَژان؟" بَس، یِہوٚے آو أمِس چینج، یِہوٚے بدلیو أمِس۔ تہٕ ووٚنُن، دوٚپُن، "وٕچھان چھَس بہٕ سٲرسٕے اَندر، وٕچھان چھَس بہٕ سٲرسٕے اَندر، وٕچھُم پرٛزلان سارنٕے منٛز، سٲرسٕے منٛز، بوٗزِتھ نہ روٗزِتھ وٕچھُس ہرس، گرٕ چھُے تسُنٛدُے، بہٕ کۄس لل؟ گرٕ چھُے تسُنٛدُے، بہٕ کۄس لل؟ تَتھ مطلب گوٚو، پتہٕ یِم زَن تٔمۍ سٕنٛدۍ یِم لَلہٕ واکھ ٲسۍ، یِم زَن لَلہٕ واکھ ٲسۍ، یۄس زَن أمۍ یہِ شٲعری کٔر، یُس زَن یہِ واکھ ٲس یِمَن، اَمہِ وقتہٕ اوس، یہِ اوس سُہ سمے اَکھ، ییٚمہِ وقتہٕ اَتہِ سیٲسی تہٕ سمٲجی اُتھل پتھل ٲس کٔشیٖرِ منٛز۔ اَتہِ ٲسۍ لوٗکھ سٮ۪ٹھاہ پریشان، ظُلمہٕ سِتمہٕ سۭتۍ سٮ۪ٹھٕے تنٛگ آمٕتۍ، تہٕ لَلہِ بٲگروو اَتہِ گیٖتا گیان، اَتہِ کٔڑِن یِم اَنٛدکار منٛزٕ تہٕ دوٚپنَکھ، یہِ چھُ سورُے پرٛالب، تُہۍ مہٕ گٔژھِو اَمہِ سۭتۍ، تُہۍ تھٲیِو صرف برداشت تہٕ بیٚیہِ گٔژھِو پرماتما سٕنٛدِ شرنن تل۔ پرماتما تھٲوِن منس منٛز، سُے چھُ ہر کُنہِ جایہِ۔ یہِ کینٛژھا سپدان چھُ، تٔمۍ سٕنٛدِ مرضی سۭتۍ سپدان۔ تہٕ تٔرٕے پھِرِ تٔتھۍ منٛز ووٚننَس، دوٚپنَس اَکھ، دوٚپنَس، کیٛاہ سا یہِ، دوٚپنَکھ، اِنسٲنیت چھُ بٔڑ بار چیٖز، بوے بنٛدُت چھُ بوٚڑ بار چیٖز، ماے محبت چھُ بوٚڑ بار چیٖز۔ باے بنٛدُت یُس زَن چھُ، سُہ چھُ بوٚڑ بار چیٖز۔ تٔتھۍ پٮ۪ٹھ ووٚننَکھ اَکھ واکھ اَکھ، شِو چھُ تھلہِ تھلہِ روزان، شِو چھُ تھلہِ تھلہِ روزان، موزان ہیوٚن تۄہہِ مُسلمان، موزان ہیوٚن تۄہہِ مُسلمان، ترٛکَے چھُکھ تہٕ پَنُن پان پَرزان، ترٛکَے چھُکھ تہٕ پَنُن پان پَرزان، سۄے چھے صاحبَس زٲنی زان، سۄے چھے صاحبَس زٲنی زان۔ کہِ ماے محبت، دوٚیمِس سُنٛد دۄکھ، درد، سُہ بٲگراوُن، مددگار سپدُن، ہر کانٛہہ کُنُے سمجھُن، کانٛہہ نہٕ الگ سمجھُن پننہِ نِش۔ سٲری چھِ بھگوان سٕنٛدی سوٗزمٕتۍ یور، تٔمۍ سٕنٛدی انش چھِ یِم سٲری۔ اس لیے تِمن پیار کرنُک مطلب گوٚو بھگوانس چھِ أسۍ پیار کران۔ دۄکھ زدن پیار کرُن گوٚو بھگوانس چھِ أسۍ پوٗزا کران۔ تہٕ یہِ گیان گٔے سُہ بٲگران۔ پتہٕ یِم زن تٔمۍ سٕنٛدۍ یِم واکھ ٲسۍ، یِم ٲسۍ نہٕ کُنہِ جایہِ لیٖکھتٕے۔ یِم ٲسۍ ساروٕے زبٲنۍ زبٲنۍ تھٲومٕتۍ موٗجوٗد یاد۔ پتہٕ اوس ییٚتہِ اکھ انگریز اکھ آو اَکہِ لٹہِ یور۔ انگریز اکھ آو، أمِس اوس پننٮ۪ن واکھن منٛز گٔے یہِ بٲگران کہِ محبتُک کیٛاہ ویلیوٗ چھُ۔ اِنسٲنیت بٲگراونی گٔے بھگوان سٕنٛز پوٗزا کرٕنۍ۔ اِنسانس سۭتۍ، پرٛکرتی سۭتۍ ہمدردی تھاوٕنۍ۔ پرٛکرتی چھِ سٲرٕے بھگوان سٕنٛز انش، پرماتما سٕنٛز انش۔ اگر أسۍ بھگوان منس منٛز تھاوان چھُ، اَسہِ پَزِ پرٛکرتی ہٕنٛدِس ہر کُنہِ چیٖزس سۭتۍ محبت بٲگراوُن۔ سۄے چھِ بھگوان سٕنٛز پوٗزا۔ سۄے چھِ زِ اصلی زندگی ہُنٛد مقصد۔ کیٛازِ یہِ روزِ سورُے ییٚتہِ، یہِ دیہہ تام روزِ ییٚتہِ، کِہیٖنۍ چھُنہٕ سۭتۍ نیُن۔ یہِ گیان گٔے سُہ بٲگران پننٮ۪ن واکن ہٕنٛدۍ ذٔریعہٕ۔ مگر یِم واکھ کتہِ ٲسۍ؟ یِم ٲسۍ نہٕ پٮ۪ن لیٖکھنہٕ کُنہِ جایہِ آمٕتۍ۔ یہِ ٲسۍ لوٗکو بوٗزۍ بوٗزۍ منس منٛز یاد تھٲومٕتۍ تہٕ تِم ٲسۍ یتھ یِم بولان۔ اکھ انگریز سر جارج گیرسن آو 1914 منٛز کٔشیٖرِ۔ تتہِ سا اوس أمِس دوس اکھ پنڈت مُکند رام شاستری۔ أمۍ سٕنٛدِ مدتہٕ سۭتۍ کٔر أمۍ کٲم، یِمو أنۍ گرو پٮ۪ٹھ یا تِمن نفرن نِش، یِمن نِش یِم واکھ زبٲنی یاد ٲسۍ یا یِمو زن پانس یِم جمع ٲسۍ کٔرِتھ تھٲومٕتۍ، تِم أنِکھ جمع کٔرۍ کٔرۍ تہٕ بنٲوٕکھ اکھ کِتاب اکھ، کٔرِکھ پٮ۪ن ڈاوُن یِم، تاکہِ زن عام یِم لیٖکھِکھ، یِم زن عام لوٗکن نِش یِم واکھ بوزان تہٕ یِم للہِ ہُنٛد یُس زن یہِ گیان اوس، یُس زن یہِ نظریہ زندگی ہُنٛد اوس، یہِ واتہِ ہے تِمن برونٛہہ کُن۔ یِتھ کٔنۍ چھِ لل دٮ۪د سٮ۪ٹھاہ بٔڑ بارٕ نظریہ لل دٮ۪د پانہٕ، بٔڑ بار اکھ نظریہ، بٔڑ بار اکھ فلاسفر روٗزمٕژ، ییٚمِس پٮ۪ٹھ زن کھوج وُنہِ تہِ چلان چھُ۔ تٔمۍ سٕنٛدٮ۪ن یِمن أکِس أکِس واقعس پٮ۪ٹھ چھُ یہِ اکھ اکھ کِتاب دپان لیکھنہٕ، یِمو زن تٔمِس پٮ۪ٹھ کھوج کٔرمٕژ چھِ۔ یہِ ہسا چھِ بٔڑ بار سنتنی ٲس یہِ، ییٚمۍ زن زندگی ہُنٛد فلسفہٕ، زندگی ہُنٛد نظریہ ہاے فلسفہٕ، زِندٕ فلسفہٕ دیُتمُت چھُ پننہِ جیٖونی منٛز، پننِس یتھ واقعن منٛز۔ یوٗتاہ تہِ أمِس پٮ۪ٹھ ونو، تیوٗتاہ چھُ سٮ۪ٹھاہ کم، کیازِ اتہِ چھِ گیٖتا تہِ، راماین تہِ، سٲری گرٛنتھ چھِ اتہِ أمۍ سٕنٛدٮ۪ن واقعن منٛز۔ گۄڈٕنیتھٕے چھِ گیٖتا ہر کُنہِ أمۍ سٕنٛدِس واقعس منٛز موٗجوٗد۔ ییٚمہِ وقتہٕ اِنسان گیٖتا پَرِ، اگر أمۍ سٕنٛدۍ واقعہٕ یوت پَرِ، تَمیُک گیٖتا گیان یِیَس ماننہٕ۔ أمۍ سٕنٛدٮ۪ن واقعن منٛز چھُ ہٮ۪کان بھگوان سٕنٛز پہچان گٔژھِتھ، بھگوان اِنسان ہٮ۪کان زٲنِتھ أمۍ سٕنٛدیو واقعو سۭتی۔ یہِ چھِ سٮ۪ٹھاہ سنتنی، تھٔز تھٔز سنتنی، تھٔز اکھ فلاسفر، فلسفہٕ دان، ییٚمۍ زن فلسفہٕ، جیٖونُک، زندگی ہُنٛد فلسفہٕ دُنیاہَس منٛز بٲگرومُت چھُ۔ أمۍ سُنٛد ناو چھُ یِوان بَڑٮ۪ن بَڑٮ۪ن فلسفہٕ دانَن سۭتۍ نِنہٕ، ہٮ۪نہٕ۔ اس لیے میٛانہِ طرفہٕ چھِ جے جے کار اَتھ ناوَس، اَتھ آتمایہِ، آتمایہِ۔ نمسکار۔